پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن B6 video lectures منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویڈیو لیکچر شروع کرنہٕ برونٛہہ یژھٕ بہٕ تۄہہِ ونُن زِ چینل کٔرِو سبسکرائب، بیٚیہِ واتنٲیِو باقین تام لایک کٔرِتھ تہٕ شیئر کٔرِتھ۔ سۭتۍ دبٲیِو بیل آیکن، یُتھ یِنہٕ والہِ ویڈیوٕچ تۄہہِ گۄڈے شیٚچھ میلہِ، نوٹیفکیشن یِیہِ۔ أزیُک یُس زن سون ویڈیو لیکچر چھُ، یہِ چھُ گرامرُک اکھ اہم قوٲعد اکھ، یِم زن مُختٔلِف أسۍ وٕچھان چھِ، ییٚمہِ ساتہٕ أسۍ گرامر پرناوان چھِ بُنیٲدی سطحس منٛز۔ تہٕ أسۍ چھِ اکثر بیشتر وٲڈٕچ کتھ کران، یعنی لفظن ہٕنٛز کتھ کران۔ یہِ لفظ گوٚو کیٛاہ؟ دراصل أتھۍ پٮ۪ٹھ کرو أسۍ کتھ۔ لفظ، ییٚمہِ ساتہٕ أسۍ لفظٕچ کتھ چھِ کران، کٲنٛسہِ ہٕنٛدِ زبٲنہِ منٛز نیرن واجنہِ بامعنی کتھِ چھِ لفظ ونان۔ کانٛہہ تہِ کتھ کانٛہہ شخص ییٚمہِ ساتہٕ کران چھُ، کانٛہہ تہِ کتھ ونان چھُ، کانٛہہ لفظ ونان چھُ، تٔتھۍ چھِ أسۍ لفظ ونان۔ تہٕ یہِ لفظ چھُ دراصل آسان مرکب اکھ، کمیُک؟ مُختٔلِف حرفن ہُنٛد، مُختٔلِف اچھرن ہُنٛد۔ مثال کے طور پر اگر تُہۍ وٕچھِو ییٚتٮ۪تھ، کیف، یہِ چھُ اکھ اچھر، تے چھُ اکھ اچھر، الف چھُ اکھ اچھر، بے چھُ بیٛاکھ اچھر۔ گوٚو کوٗلم پٲٹھۍ چھِ یِم ژور اچھر رلان تہٕ أتی چھِ بنان اکھ لفظ، یعنی کِتاب۔ کیف، تے، الف، بے بنیو کِتاب۔ کاف، لام، میٖم بنیو قلم۔ گوٚو ژھۄٹٮ۪ن لفظن منٛز تھاوو یاد، لفظ گوٚو کانٛہہ تہِ یُس زبٲنۍ منٛز نیرن واجیٚنۍ بامعنی کانٛہہ کتھ چھِ آسان، تتھ چھِ أسۍ لفظ ونان۔ یا ونو زِ مُختٔلِف حرفن ییٚمہِ ساتہٕ جوڑ پانہٕ ؤنۍ دِوان چھِ، مُختٔلِف یِم زن اچھر چھِ، ییٚمہِ ساتہٕ تِمن جوڑ دِوان چھِ، ییٚمہِ ساتہٕ تِم رلاوان چھِ أسۍ، أتی چھِ بنان اکھ لفظ۔ گوٚو ییٚتہِ دِژ مےٚ مثال، کِتاب تہٕ قلم، یِم کِتھ پٲٹھۍ چھِ بنان لفظ، ییٚمہِ ساتہٕ أسۍ یِم پانہٕ ؤنۍ یِہنٛدۍ یِم اچھر رلاوان چھِ۔ گوٚو بیٚیہِ تھاوو یاد، لفظ گوٚو کٲنٛسہِ ہٕنٛدِ زبٲنۍ منٛز نیرن واجیٚنۍ بامعنی کتھ، تتھ چھِ أسۍ لفظ ونان۔ مثلاً کِتاب، قلم، یِتھے پٲٹھۍ چھِ واریاہ چیٖز، واریاہ ناو۔ اَمہِ پتہٕ کرو أسۍ یتھ زن انگریزی پٲٹھۍ سینٹنس ونان چھِ، جملہٕ ونان چھِ، جملٕچ کرو أسۍ کتھ۔ جملہٕ گوٚو واریاہن لفظن ہٕنٛز اکھ مِلوَن۔ ییٚمہِ ساتہٕ واریاہ لفظ پانہٕ ؤنۍ رلاوان چھِ، تہٕ چھُ بنان اکھ جملہٕ۔ گوٚو سینٹنس یُس آسان چھُ، یہِ چھُ کمبِنیشن آف ڈِفرنٹ وٲڈٕس آسان، یعنی یہِ چھُ اکھ مِلوَن آسان مُختٔلِف لفظن ہٕنٛز، ییٚمہِ سۭتۍ کتھ پٲٹھۍ پوٗرٕ پتہٕ فِکرِ تران چھِ۔ اگر أسۍ لفظ یوت ونو، اَمہِ سۭتۍ یی نہٕ کتھ سمجھ کِہیٖنۍ۔ ییٚمہِ ساتہٕ أسۍ جملہٕ ورتاوان چھِ، کتھ چھِ پوٗرٕ پٲٹھۍ یِوان سمجھ۔ مثلاً ییٚتہِ چھُ مےٚ لیوٗکھمُت، سُنٛدس چھےٚ کِتاب پران۔ گوٚو سُنٛدس چھُ اکھ لفظ، چھُ اکھ ناو، چھےٚ کِتاب پران، یِم چھِ ٹُکلُم پٲٹھۍ ژور لفظ۔ تہٕ ییٚمہِ ساتہٕ یِم ژور لفظ رلاوان چھِ، أتی چھُ اکھ جملہٕ بنان، کِتاب چھِ، کتھ چھِ فِکرِ تران۔ گوٚو سُنٛدس چھےٚ کِتاب پران، یِتھ پٲٹھۍ بنیو یہِ اکھ جملہٕ۔ زید چھُ قلمہٕ سۭتۍ لیکھان، زید چھُ قلمہٕ سۭتۍ لیکھان۔ گوٚو یِم چھِ واریاہ لفظ پانہٕ ؤنۍ رلاونہٕ آمٕتۍ، تِمن چھِ مِلوَن کرنہٕ آمٕژ۔ یِتھ پٲٹھۍ چھُ یہِ جملہٕ بنان۔ گوٚو ژھۄٹٮ۪ن لفظن منٛز تھاوو أسۍ یاد زِ واریاہن لفظن ہٕنٛز اکھ مِلوَن گوٚو جملہٕ، ییٚمہِ سۭتۍ کتھ پوٗرٕ پٲٹھۍ فِکرِ ترِ۔ مثلاً سُنٛدس چھےٚ کِتاب پران، زید چھُ قلم سۭتۍ لیکھان، بیترِ۔ یِتھے پٲٹھۍ ہٮ۪کو أسۍ واریاہ جملہٕ لیکھِتھ۔ گوٚو أزکِس ویڈیو لیکچرس منٛز پوٚر اَسہِ لفظ کتھ چھِ ونان تہٕ جملہٕ کتھ چھِ ونان۔ بیٚیہِ اکہِ پھِرِ کرٕ بہٕ امیُک یاد، بیٚیہِ اکہِ پھِرِ پرناو بہٕ، بیٛاکھ تعلیٖم دِمہٕ بہٕ اتھ۔ لفظ، کٲنٛسہِ ہٕنٛدِ زبٲنۍ منٛز نیرن واجیٚنۍ بامعنی کتھ، تتھ چھِ لفظ ونان۔ مثلاً کِتاب، قلم۔ یِتھے پٲٹھۍ چھُ جملہٕ واریاہن لفظن ہٕنٛز اکھ مِلوَن گوٚو جملہٕ، ییٚمہِ سۭتۍ کتھ پوٗرٕ پٲٹھۍ فِکرِ ترِ۔ مثلاً سُنٛدس چھےٚ کِتاب پران، زید چھُ قلمہٕ سۭتۍ لیکھان۔ ناظرین محترم، وۄمید چھِ تۄہہِ آسہِ آمُت سمجھ زِ لفظ تہٕ جملہٕ کیٛاہ گوٚو۔ یہِ چھُ بُنیٲدی سطحُک گرامر، یُس زن گۄڈٕنٮ۪تھ گرامرس منٛز ہیٚچھان چھِ أسۍ۔ أزکِس ویڈیو لیکچرس منٛز اوس یُتُے۔ بیٛاکھ اکھ ویڈیو لیکچر ہٮ۪تھ سپدِ تۄہہِ سۭتۍ جلد مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایس حوالہٕ۔